بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، بیٚیہِ اَکہِ پھِرِ تۄہہِ برونٛہہ کَنہِ بہٕ تُہُنٛد وۄستاد فاروق شاہیٖن حاضر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ کلاس فِفتھ، پٲنٛژِم جماعت، تہٕ سبجکٹ چھُ کٲشُر، کشمیٖری۔ تہٕ أزیُک ٹاپِک چھُ بیٚیہِ سون وطن۔ یہِ چھِ نظم، یہِ چھِ لیٚچھمٕژ یہِ نظم عبدالاحد آزاد صٲبَن۔ یہِ چھُ اَمیُک آز دوٚیِم حصہٕ۔ راتھ پوٚر اَسہِ گۄڈٕنیُک حصہٕ اَمیُک، راتھ پٔرۍ ترٛےٚ بند تہٕ آز پَرو بیٚیہِ ترٛےٚ بند۔ تہٕ أسۍ کَرو شروٗع۔ دوان آرٕ تریشہِ ہتٮ۪ن ژھارنٕے، تھوٚکمُت یُس آسہِ تس پرٛارنٕے۔ شیٚہِلۍ کُلۍ چھِ أنٛدۍ أنٛدۍ روٗزِتھ وطن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ ٹاٹھیو بچو، یُس یہِ دوان آرٕ، آرٕ گوٚو نالہٕ، یہِ چھُ دوان تہٕ دوران۔ تریشہِ ہتٮ۪ن ژھارنٕے، تھوٚکمُت یُس آسہِ تس پرٛارنٕے۔ گۄڈٕنیتھ وَنہٕ بہٕ کہِ یُس عبدالاحد آزاد اوس، یہِ چھُ 1930 پٮ۪ٹھ 1960 تامَتھ آسان أمۍ سُنٛد دور آسان، یَتھ دورَس منٛز یہِ زِندٕ اوس، یِمَن حالاتَن منٛز یہِ زِندٕ اوس۔ تِکیٛازِ تَتھ دورَس منٛز ٲسۍ لُکھ پیدل سفر کران، ٹرانسپورٹ اوس نہٕ تِتھ کٔنۍ، نہ گاڑِ آسہٕ نہٕ کینٛہہ، بلکہِ ٲسۍ گُرٮ۪ن پٮ۪ٹھ لُکھ سفر کران۔ اگر 30 کِلوٗمیٖٹر، 40 کِلوٗمیٖٹر، 50 کِلوٗمیٖٹر یا 100 کِلوٗمیٖٹر دوٗر آسہِ ہے گژھُن، تِمَن دۄہَن ٲسۍ تِم گُرٮ۪ن پٮ۪ٹھ سفر کران، یا یَس نہٕ گُر آسہِ ہے، سُہ اوس بِچارٕ پیدلٕے نیران۔ تہٕ اَتھ دوران ٲسۍ یِم واریاہ تھکان۔ تہٕ تھکنَس دوران کیٛاہ ٲسۍ یِم کران؟ اگر کُنہِ جایہِ آرٕ آسہِ ہے، کُنہِ جایہِ نالہٕ آسہِ ہے، کُنہِ جایہِ کۄل آسہِ ہے، کُنہِ جایہِ دٔریاو آسہِ ہے، تَتھ بٔٹھِس پٮ۪ٹھ ٲسۍ آسان شیٚہِلۍ کُلۍ، چاہے ویٖرِ کُلۍ آسن، پھرٛٮ۪س کُلۍ آسن، بوٗنۍ آسہِ ہے یا کانٛہہ تہِ کُل آسہِ ہے، یَتھ تَل تِم تھکھ ٲسۍ دِوان، پَتہٕ ٲسۍ تِم شیٚہجار کران تہٕ أتھۍ منٛز ٲسۍ تریشا ویشا تہِ چٮ۪وان تہٕ یِمَن ٲس فرحت میلان۔ تہٕ عبدالاحد آزاد چھُ اَمی دورُک شٲعر، یہِ چھُ مہجوٗرَس ہمکال، یعنی تَمی زمانُک شٲعر۔ تہٕ اَتھ منٛز چھُ یہِ وَنان، دوان آرٕ تریشہِ ہتٮ۪ن ژھارنٕے۔ یہِ آرٕ یُس چھُ، یہِ چھُ نالہٕ، یہِ ہسا چھُ دوان تہٕ دوران آسان۔ یہِ کِمَن چھُ ژھاران؟ یہِ کِمَن چھُ ژھانٛڈان؟ یہِ چھُ تریشہِ ہتٮ۪ن ژھانٛڈان۔ تھوٚکمُت یُس آسہِ تس پرٛارنٕے۔ یُس تھوٚکمُت نفر آسہِ، ییٚمۍ سفر آسہِ کوٚرمُت، تس چھِ یہِ پرٛاران۔ کیٛاہ چھُس پرٛاران؟ شیٚہِلۍ کُلۍ چھِ أنٛدۍ أنٛدۍ روٗزِتھ وطن۔ اَتھ أنٛدۍ أنٛدۍ چھِ شیٚہِلۍ کُلۍ۔ وطن پٮ۪ٹھ ٲسۍ یِم روڈ ٲسۍ، یِم آز روڈ چھِ، تِمَن دۄہَن ٲسۍ یِتھ کٔنۍ روڈ کینٛہہ کنکریٖٹ آسان کہِ تِمَن وَتَن پٮ۪ٹھ ہسا ٲسۍ شیٚہِلۍ کُلۍ آسان۔ تَتھ جایہِ ٲسۍ یِم مُسٲفِر، یِم سفر کَرَن وٲلۍ روزان تہٕ پَتہٕ ٲسۍ شُہُل چھاوان، شیٚہجارَس بیٚہوان۔ تہٕ یہِ سورُے کیٛاہ کَتہِ چھُ؟ یہِ سونُے وطن نُندٕ بون، یہِ چھُ سٲنِس وطنَس منٛز۔ تہٕ ژٕ تھزرَن کھٔسِتھ کر تہٕ بۄن کُن نظر۔ یہِ چھُ کٲنٛسہِ، ہے اِنسانا، تَلہ ژٕ کھَس تہٕ کُنہِ تھزرَس پٮ۪ٹھ، ژٕ کھَس تہٕ کُنہِ کوہَس پٮ۪ٹھ، کُنہِ بالَس پٮ۪ٹھ، پَتہٕ کر تہٕ ژٕ تَتہِ پٮ۪ٹھ، یہِ چھُ کٔشیٖرِ ہٕنٛز کَتھ کَران، پَتہٕ کر ژٕ تَتہِ پٮ۪ٹھ بۄن کُن نظر۔ ییٚلہِ سُہ اِنسان تھزرَس چھُ کھَسان، پَتہٕ چھُ بۄن کُن نظر کَران، اَتہِ چھُ سبزارٕے سبزار یِوان اَتھِ، اَسہِ چھُ پوشہِ چَمَن یِوان اَتھِ، اَتہِ اگر دٔریاو یا نالہٕ آسَن، تِم یِوان اَتھِ، یہِ ہسا یہِ سُہ صاف، سُہ شفاف آب یِوان اَتھِ وَسان وَسوُن۔ تہٕ اچھا، تیٚلہِ کیٛاہ چھُ گژھان؟ ژَلان غم تہٕ پھۄلان دِل تہٕ شیٚہلان جِگر۔ ییٚلہِ یہِ بۄن کُن چھُ وٕچھان، اَمہِ سۭتۍ چھُ أمِس غم ژَلان۔ یہِ چھُ اَتھ قُدرت کٮ۪ن یِمَن نظارَن منٛز یہِ کھو جاتا ہے، یہِ چھُ مطلب یِمنٕے منٛز سٔنِتھ گژھان۔ أمِس چھُ دِل پھۄلان، أمِس چھُ خۄش گژھان دِل، تِکیٛازِ یُس یہِ بیوٹی چھِ، قُدرٔژ بیوٹی، قُدرٔژ خوٗبصوٗرتی، یہِ چھُ اِنسانَس اَصلی خۄش کران، یہِ چھُ أمۍ سٕنٛدِس مَنَس خۄش کران، یہِ چھُ أمۍ سٕنٛزن نظرَن خۄش کران تہٕ شیٚہلان۔ اَمہِ سۭتۍ چھُ جِگر تہِ شیٚہلان، اَمہِ سۭتۍ چھُ نظرَن تہِ فرحت یِوان۔ چھُ زَن سۄرگہٕ حوٗرا چھٔلِتھ تَن تہٕ مَن۔ یہِ چھُ أمِس تیُتھ یہِ وطن یِوان اَتھِ خۄشوُن تہٕ نُندٕ بون، زَن چھُ باسان أمِس جنتٕچ حوٗر ہسا چھِ چھٔلِتھ تہٕ چھٔکِتھ بیٖٹھمٕژ۔ تٔمِس چھُ تَن تہِ چھٔلِتھ، یعنی جسم تہِ چھٔلِتھ تہٕ مَن تہِ گوٚو أنٛدرِم مَن، روح، یہِ ہسا یہِ دٮ۪ماغ تہٕ ذہن تہِ چھُ چھٔلِتھ۔ تَتھ منٛز چھُنہٕ کانٛہہ کیٖنہٕ، بُغض، حسد کینٛہہ، بلکہِ چھُ تِتھ کٔنۍ یہِ سون وطن چھٔلِتھ تہٕ چھُکِتھ۔ یہِ سورُے چھُ سٲنِس وطنَس منٛز۔ چھُ کیٛاہ نُندٕ بونُے یہِ سونُے وطن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ وۄنۍ چھُ یہِ اَتھ منٛز یِمَن شعرَن منٛز، یِمَن شعرَن مِصرَن منٛز تکرار وَنان کہِ تکرار مطلب گوٚو اَتھ پٮ۪ٹھ چھُ زور دِوان کہِ سون وطن ہسا چھُ ساروِیو کھۄتہٕ نُندٕ بون وطن، پوٗرٕ دُنیاہَس منٛز، پوٗرٕ وٲلڈَس منٛز نُندٕ بون، ساروِیو کھۄتہٕ مٲرۍمُن وطن۔ وَنان بُلبُلَن گُل، یعنی گُل چھُ، پوش چھُ وَنان بُلبُلَن، کیٛاہ چھُ وَنان؟ تہٕ بُلبُل گُلَن، تہٕ بُلبُل چھُ وَنان گُلَن، بُلبُل چھُ وَنان پوشَن۔ کیٛاہ چھُ وَنان؟ یہِ سونُے وطن نُندٕ، یُس یہِ سون وطن چھُ، یہِ ہسا چھُ نُندٕ بون وطن، یہِ ہسا چھُ مٲرۍمُنٛد وطن، یہِ ہسا چھُ اَسہِ خۄش کران، یہِ ہسا چھُ دِلَس تہٕ دٮ۪ماغَس اَسہِ فرحت دِوان۔ ٹاٹھیو بچو، مےٚ چھُ اُمید کہِ سون وطن نظم یُس چھُ، یُس عبدالاحد آزاد صٲبَن لیٚچھمٕژ چھِ، یہِ آسیو تۄہہِ آمٕژ سمجھ۔ تہٕ عبدالاحد آزاد یُس چھُ اوسمُت، أمۍ چھِ کشمیٖری زبان اور شاعری لیٚچھمٕژ ترٛٮ۪ن جلدن منٛز۔ تہٕ یہِ چھُ کٔشیٖرِ ہُنٛد سُہ گۄڈٕنیُک تنقیٖد نگار، نقاد، ییٚمۍ مُختٔلِف شٲعرَن، تقریٖباً کٔشیٖرِ ہِنٛدٮ۪ن مُختٔلِف علاقَن منٛز گٔژھِتھ یہِ کِتاب بَنٲو، پَتہٕ کوٚرُن شٲعرَن مُتعلِق کوٚرُن زان حٲصِل تہٕ پَتہٕ لیٚچھِن اَتھ کِتابہِ منٛز۔ تہٕ یہِ چھُ تھوڑا مۄختصر زان أمِس مُتعلِق، شٲعرَس مُتعلِق۔ تہٕ أمۍ سُنٛد، پرٛٮ۪تھ ؤری چھُ أمۍ سُنٛد دۄہ یِوان مَناونہٕ پوٗرٕ کٔشیٖرِ منٛز۔ تہٕ یہِ چھُ واریاہ سون اَکھ بوٚڑ بارٕ شٲعر۔ تہٕ اُمید چھُم کہِ آز تۄہہِ آسیو یہِ نظم سمجھ آمُت، یہِ اوس اَمیُک دوٚیِم حِصہٕ۔ تہٕ اِنشاء اللہ گژھو صُبحَس بیٚیہِ حٲضِر، بیٛاکھ کانٛہہ ٹاپِک ہٮ۪تھ، بیٛاکھ کانٛہہ سبق ہٮ۪تھ۔ توٚتام دِیِو اِجازت، خُدا حافظ۔